السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ اما بعد۔ درس چھُ اَسہِ کتاب الرقاق من صحیح البخاری۔ أسۍ وٲتۍ ثم قال البخاری رحمہ اللہ۔ أسۍ ٲسۍ پران اصل اتھ منٛز باب، یتھ زن امام بخاری رحمۃ اللہ تعالیٰ علیہ اوس ناو تھوٚومُت باب فی الحوض، یعنی حوضس متعلق، حوض کوثرس متعلق باب۔ أتھۍ منٛز چھِ اَسہِ وۄنۍ حدیث نمبر 6580، 6580۔ حدثنا سعيد بن عفير قال حدثني ابن وهب عن يونس قال ابن شهاب حدثني أنس بن مالك رضي الله عنه أن رسول الله صلى الله عليه وسلم قال۔ سیدنا انس ابن مالک کران بیان کہ نبی رحمت صلی اللہ علیہ وسلم فرمو، إن قدر حوضي كما بين أيلة وصنعاء من اليمن۔ یعنی یُس یہِ حوض چھُ، اَمِچ چوڑٲیی کیٛاہ چھِ، اَمِچ لینگتھ کیٛاہ چھِ، صنعاہَس تہٕ ایلہَس درمیان، یِم زَن یمنَس منٛز چھِ۔ اور تۄہہِ چھِ پَیی، صنعاء چھِ یمنٕچ کیپٹل۔ وَإِنَّ فِيهِ مِنَ الْأَبَارِيقِ، اور اَتھ پٮ۪ٹھ چھِ تِم پیالہٕ چٮ۪نہٕ خٲطرٕ، كعدد نجوم السماء، ییٖتیٛاہ آسمانَس پٮ۪ٹھ تارک چھِ۔ تو مسئلہ ہم نے اس سے پہلے بھی پڑھا کہ یُس پیغمبر کریم صلی اللہ علیہ وسلم تقریباً چھِ آمٕتۍ پانٛژھ جایہِ، یعنی یہِ چیٖز وننہٕ خٲطرٕ یہِ حوض کوٗتاہ بوٚڑ چھُ۔ بعض رِوایتن منٛز وٕچھ اَسہِ کہِ یوٗتاہ، کیٛاہ چھِ أسۍ وَنان، یُس اَسہِ راتھ شہر زٕ وٕچھ، اَکھ وٕچھ اَسہِ ازرُچ، کیا کیا نام تھا اس کا؟ ایک تھا نام جربہ، ایک تھا ازرو۔ ٹھیک ہے، اسی طرح سے یہاں پہ ایک دو نام آئے آج، زٕ شہر، صنعاء تہٕ ایلہ۔ تہٕ ییٚلہِ جمع چھِنہ کران، مقصد کیٛاہ چھُ یِم سٲری ناو وننس منٛز، چاہے ہُہ چاہے یہِ، یُس تَمہِ وِزِ قریب الفہم اوس نا صحابن سمجھن خٲطرٕ کہِ یہِ حوض کوٗتاہ بوٚڑ چھُ، تہِ سمجھے پیغمبر کریم صلی اللہ علیہ وسلم۔ باقی پیٚیہِ نہٕ اَسہِ فرق کٕہٕنۍ اَمہِ سۭتۍ۔ اس کے بعد ہے ثم قال البخاری، اَمہِ پتہٕ چھِ وَنان امام بخاری رحمۃ اللہ تعالیٰ علیہ، اور یہِ میلہِ تۄہہِ صحیح بخاری منٛز حدیث نمبر 6581، 6581۔ حدثنا أبو الوليد حدثنا حمام عن قتادة عن أنس عن النبي صلى الله عليه وسلم۔ یہِ چھِ اکھ سند، ہاں۔ پتہٕ چھِ دوٚیِم سند، حدثنا هدبة بن خالد حدثنا حمام حدثنا قتادة حدثنا أنس بن مالك۔ بُتھِ چھُ راوی کُنُے، انس ابن مالک۔ عن النبي صلى الله عليه وسلم۔ کیٛاہ فرموو رسول اللہ صلی اللہ علیہ وسلم؟ بينما أنا أسير في الجنة۔ بہٕ ہسا اوسُس جنتس منٛز پکان، إذا أنا بنهر، اور میون گُزر گوٚو اکہِ نہرِ کِنۍ۔ حافتاه قباب الدر المجوف، اور یُس یہِ نہر چھُ، امہِ کٮ۪ن دۄشوٕنی کِنارن، یعنی بٔڑۍ زٕ یِم چھِ، تِم کَمِکۍ ٲسۍ؟ تِم ٲسۍ جو پیرلز ہوتے ہیں نا، موتیا، تو اس کے گنبد کے بنے ہوئے تھے۔ قلت ما هذا يا جبريل، مےٚ کوٚر عرض، اے جبریل، یہِ کیٛاہ؟ قال هذا الكوثر، جبریلن دیُت مےٚ جواب، یہِ حظ چھُ کوثر۔ الذي أعطاك ربك، یُس حظ تۄہہِ عطا کوٚروٕ رۄبن۔ فإذا طينه أو طيبه، امِچ میٚژ یا امیُک خوشبو، مسك أذفر، تو وہ کیا ہے؟ وہ جو مسک کستوری ہے، شدید ترین اس کی خوشبو کی طرح ہے۔ دپان شك هدبة، ہدبہ چھُ اتھ منٛز شک۔ اتٮ۪تھ فرموو پیغمبر کریم صلی اللہ علیہ وسلم، امِچ میٚژ چھِ خوشبوٗدار، کِنہٕ اتٮ۪ن فرموو کہِ امیُک مُشُک چھُ خوشبوٗدار، جیسے ہم نے کل بھی پڑھا۔ دپان تقدم لنا الكلام على حوض النبي۔ ابن عثیمین صٲب ونان رحمہ اللہ، دپان حوض، یُس زن پیغمبر صٲبس یہِ حوض عطا کرنہٕ، تمِچ تذکر گوٚو، پتھ کُن کوٚر اَسہِ تتھ پٮ۪ٹھ کتھ۔ وقوله، البتہ یہِ چیٖز، بينما أنا أسير في الجنة إذا أنا بنهر، بہٕ ہسا اوسُس جنتس منٛز پکان، میون گُزر سپدیو اکہِ نہرِ کِنۍ۔ دپان هذا يجب أن يكون على حقيقته، دپان واجب چھُ أسۍ کرو ظٲہِر معنی۔ پیغمبر صٲبن ووٚنو، تِمو کیٛاہ فرمو؟ بہٕ اوسُس پکان تہٕ مےٚ وٕچھ اَتہِ اکھ نہر۔ حالانکہ سوچنے کی بات یہ ہے، یہ اللہ کے رسول علیہ السلام نے کب کہی؟ دنیا میں کہا۔ لیکن کہاں کہا؟ کہا کہ میں جنت میں چل رہا تھا، دنیا میں ہی کہا۔ اب ہم اس کو کس معنی پر محمول کریں گے؟ أسۍ کرو ظٲہِر معنیَس پٮ۪ٹھ۔ ٹھیٖک؟ ولعل هذا كان حين عرج به۔ البتہ وۄنۍ یعنی سمجھنہٕ خٲطرٕ أسۍ وَنو یہِ چیٖز کہِ یہِ کر آسہِ گوٚمُت، یہِ گوٚو تَمہِ ساتہٕ، ییٚمہِ ساتہٕ نبی رحمت صلی اللہ علیہ وسلم معراج کوٚر۔ کیونکہ آپ کو معلوم ہے معراج پہ کیا ہوا، وہاں جنت کی بھی سیر کرائی گئی اور وہاں جہنم کی بھی سیر کرائی گئی۔ تو اس وقت ممکن ہے یہ ہوا ہوگا۔ وقوله، اور پیغمبر صٲبُن یہِ وَنُن، قال هذا الكوثر، مےٚ ہسا ووٚن جبریٖل تَمہِ وِزِ، یہِ کیٛاہ چھُ؟ کوثر۔ یعنی أنه منه، یہِ چھُ تَمے اندر۔ أي من الكوثر، كما سبق، یُس گوٚو پتھ کُن گُزریو اَسہِ، کوثر چھُ اصل خیرِ کثیر، تَمے کوثر منٛز چھِ نیران پتہٕ پرنالو منٛز، یُس واتان چھُ اَتھ حوضس منٛز۔ اور یہِ نہر چھُ جنتس منٛز۔ ثم قال البخاري، اَمہِ پتہٕ چھُ وَنان امام بخاری رحمہ اللہ۔ اور یہِ میلہِ تۄہہِ صحیح بخاری منٛز حدیث نمبر 6582، 6582۔ حدثنا مسلم بن إبراهيم حدثنا وهيب حدثنا عبد العزيز عن أنس۔ گوٚو بیٚیہِ چھُ سیدنا انس ابن مالک رضی اللہ تعالیٰ عنہ کران روایت، عن النبي صلى الله عليه وسلم قال، رسول اللہ صلی اللہ علیہ وسلم فرمو، ليردن علي ناس من أصحابي الحوض۔ دپان، مےٚ نِش ہسا یی میانیو صحابو منٛز، میانیو ساتھیو منٛز، کمپینینو منٛز اکھ جماعت اننہٕ حوضس نِش، حتى عرفتهم، حتیٰ کہ بہٕ تہِ آسکھ تِم زانان، تِم آسن مےٚ زانان۔ ٹھیٖک، أسۍ آسو پہچانان اکھ أکِس۔ مگر اختلجوا دوني، تِم یِن مےٚ نِش ہٹاونہٕ، تِم یِن دوٗر کرنہٕ۔ فأقول، بہٕ کیٛاہ وَنہٕ؟ أصحابي، میٲنۍ صحابہ، میٲنۍ کمپینین۔ فيقول، مےٚ یی جواب دِنہٕ، لا تدري ما أحدثوا بعدك۔ تۄہہِ چھَنہٕ پتہ اے پیغمبر صلی اللہ علیہ وسلم، یِمو کیٛاہ کوٚر تۄہہِ پتہٕ تُہنٛدِس دیٖنس۔ اور یہاں پہ آپ کیا یاد رکھیں گے؟ یہ کون ہے؟ یہ ایک تو مرتدین ہے، دوسرے منافقین ہے اور تیسرے اہل بدعہ ہے۔ یہ تین گروپس ہے، ٹھیک؟ ان میں سے کوئی صحابہ میں سے نہیں ہے، بلکہ یِم صحابہ منٛز مرتد سپدے، یہ وہ ہے۔ دپان، هذا الحديث سبق الكلام عليه، اتھ پٮ۪ٹھ گٔے کتھ۔ والأصل أصحابي، دپان بیٚکِس نسخس منٛز چھُ آمُت أصيحابي، کیونکہ ہم نے کل روافضہ کو جواب بھی دیا تھا نا، روافضہ اس سے طعن کرتے ہیں صحابہ پر۔ اَسہِ ووٚن تَتہِ کہِ بیٚکٮ۪ن رِوایتن منٛز چھُ أصيحابي، یہِ کُس صیغہٕ چھُ؟ تصغیرُک صیغہٕ۔ اور مراد کیٛاہ چھُ اَتٮ۪ن؟ مراد چھِ کم کینٛژھا، قلیل، کیونکہ یہ قلت پر آپ کو معلوم ہے، تصغیرُک صیغہٕ گوٚو کم۔ ثم قال البخاري، اَمہِ پتہٕ چھِ وَنان امام بخاری رحمہ اللہ، اور یہِ میلہِ تۄہہِ صحیح بخاری منٛز حدیث نمبر 6583، 6583۔ حدثنا سعيد بن أبي مريم، حدثنا محمد بن مطرف، حدثني أبو حازم عن سهل بن سعد، گوٚو سیدنا سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ کران روایت، قال، ونان، قال النبي، رسول اللہ صلی اللہ علیہ وسلم فرمو، إني فرطكم على الحوض، بہٕ آسہٕ پیش رو، پیش قدمی، تۄہہِ انتظارس کتٮ۪ن؟ حوضس پٮ۪ٹھ۔ من مر علي، یُس مےٚ کِنۍ نیرِ، یعنی امہِ حوضہٕ کِنۍ نیرِ، شرب، پتہٕ چیٚیہِ، ومن شرب لم يظمأ أبدا، اور یُس امہِ منٛز اکہِ لٹہِ ترٛیش چیٚیہِ، اسے پھر کبھی پیاس نہیں لگے گی۔ ليردن علي أقوام أعرفهم، البتہ ایک جماعت مجھ پہ پیش کی جائے گی، میں ان کو پہچانوں گا، وہ مجھے پہچانیں گے، يعرفوني، وہ مجھے پہچانیں گے، میں ان کو پہچانوں گا۔ ثم يحال بيني، مگر یِم یِن مےٚ نِش دوٗر، یعنی یِمن تہٕ مےٚ درمیان گژھِ وۄنۍ پردٕ۔ یہاں پہ بھی تذکرہ کن کا ہے؟ انہی لوگوں کا جنہوں نے دین میں بدعات یا جو مرتد ہوئے یا جو منافقین تھے۔ امہِ پتہٕ چھُ حدیث نمبر 6584، 6584۔ قال أبو حازم فسمعني نعمان بن أبي عياش فقال هكذا سمعت من سهل فقلت نعم، فقال أشهد على أبي سعيد الخدري لسمعته وهو يزيد فيها۔ یعنی وہی حدیث وہی ہے، البتہ اس میں مزید یہ ہے، فأقول إنهم مني، بہٕ کیٛاہ وَنہٕ، یِمے میٲنۍ، یہِ میٲنۍ سٲتھی چھِ۔ فيقال، تو مجھے جواب دیا جائے گا، إنك لا تدري ما أحدثوا بعدك، تۄہہِ چھَنہٕ پتہ تۄہہِ پتہٕ کیٛاہ کوٚر یِمو تُہنٛدِس دیٖنس سۭتۍ۔ ٹھیٖک۔ فأقول، بہٕ کیٛاہ وَنہٕ؟ سحقا سحقا لمن غير بعدي، دوٗر گٔژھِو۔ کٲشِر پٲٹھۍ کیٛاہ وَنو؟ دفع گٔژھِو۔ سُحق چھُ لفظ، یہِ چھُ سحیق منٛز درٛامُت، اَمیُک مطلب گوٚو ابعد، یعنی دوٗر گٔژھِو، دفع گٔژھِو۔ لمن غير بعدي، یِمو مےٚ پتہٕ میٲنِس دیٖنس تبدیٖلی کٔر۔ غير يغير، تبدیٖلی کرٕنۍ۔ وقال ابن عباس، دپان عبداللہ بن عباس چھُ کران شرح سحقا، دپان سحقا معنی چھُ بعدا، بعد کیٛاہ گوٚو؟ دور ہو جانا۔ يقال سحيق بعيد سحقه وأسحقه أبعده، یعنی سب سے دور، مجھ سے زیادہ دور ہو جاؤ، دفع ہو جاؤ۔ هذا الحديث كما سبق، دپان یُس یہِ حدیث چھُ پتھ کُن گُزریو بیٚیہِ، أن الرافضة، یِم روافض چھِ، استدلوا به على ما ذهبوا إليه من تفسيق أو تكفير، یِم چھِ صحابن متعلق فسق یا صحابن متعلق تکفیر کران یِمو روایتو سۭتۍ۔ بہرحال ان کا اصل میں وہ جو دشمنی چھپی ہے، لیکن پھر ان حدیثوں کو سنی ماخذ سے، ہمارے سورسز سے کہتے، دیکھیے، تُہۍ چھِو وَنان صحابہ صحابہ، یہاں پہ تو ان کے یہ مسئلہ آیا ہے، پتہٕ چھِ یژھان اللہ تعالیٰ بچٲیِن صحابن ہٕنٛز کیٛاہ کرٕنۍ؟ تکفیٖر۔ إلا نفرا يسيرا، سوائے چھِ روافضن نِش کینٛہہ نفر بچان۔ سُہ چھُ مےٚ تۄہہِ ووٚنمُت، یِمن نہٕ سیاستس سۭتۍ کانٛہہ تعلقہ اوس، وہی کچھ افراد، تو ایک تو اہل بیت، اہل بیت میں بھی وہ اپنا ہی انتخاب کرتے، کُس کُس چھُ اہل بیت۔ دوٚیِم کینٛہہ صحابہ چھِ یِم دپان، تِم ہسا روٗدۍ ایٖمانس پٮ۪ٹھ، باقٕے گٔے العیاذ باللہ، تِمو کوٚر یہِ مسلہٕ۔ وتقدم الرد عليهم، اور پتھ کُن گُزریو، اَسہِ کیٛاہ رد کوٚر تِمن پٮ۪ٹھ تہِ، تِمن کیٛاہ جواب دیُت اَسہِ؟ بأن هؤلاء نفر قليل، اکھ جواب چھُ یِہوٚے چیٖز کہِ تِم کٔژ آسن؟ یِمن پیغمبر صٲبس تہٕ درمیان تہٕ یِمن درمیان یی پردٕ تراونہٕ یا یِمن ہٹاونہٕ، تِم کٔژ آسن؟ بہت کم ہوں گے۔ لأنه قال ليردن، کیونکہ اللہ کے رسول نے کیا کہا؟ ليردن علي أقوام أعرفهم ويعرفوني، مےٚ نِش یی اکھ جماعت، بہٕ آسَکھ تِم پہچانان، تِم آسَن مےٚ پہچانان۔ ثم يحال بيني وبينهم، پتہٕ یِن مےٚ تہٕ تِمن درمیان کرنہٕ پردٕ، یعنی ان کو ہٹا دیا جائے گا۔ اور وقال أصيحابي، اور پیغمبر صٲبن فرموو، تِم چھِ، بہٕ کیٛاہ وَنہٕ؟ أصيحابي، یِم چھِ میٲنۍ۔ اور أصيحابي کُس صیغہٕ چھُ؟ صیغہ تصغیر، یعنی کم، کمس پٮ۪ٹھ کران دلالت۔ ومعلوم أن الصحابة كثيرون جدا، اور ہمیں معلوم ہے صحابہ بہت تھے۔ ولو أخذنا بظاهر، اچھا وۄنۍ ٹھیٖک، روافضن پٮ۪ٹھ بیٛاکھ رد۔ وۄنۍ نِمو أسۍ یہِ ظٲہِر، ایز پر روافض، العیاذ باللہ، ہے یتھ منٛز ہسا چھُ صحابن پٮ۪ٹھ طعن۔ تِکیٛازِ صحابہ العیاذ باللہ تِمن مُتعلق وۄنۍ پیغمبر صٲب کرِ تِمن کیٛاہ؟ سُہ کڑِ یِمن حوض نِش واپس، یِمن منٛز باقٕے پردٕ تراونہٕ۔ تیٚلہِ چھُ یِمن یورٕ سوال بیٛاکھ۔ أخذنا بظاهر، اگر یہِ روایت رٹو نا یِتھے پٲٹھۍ، اہن حظ، اتھ منٛز چھِ تِم صحابہ، لكان من يميز هؤلاء من هؤلاء، تیٚلہِ کُس کرِ نۄمن تہٕ نۄمن فرق؟ کمن تہٕ کمن چھِ فرق کرٕنۍ؟ وۄنۍ کمن تہٕ کمن چھِ فرق کرٕنۍ؟ ہہ؟ نہ، نہ، نہ۔ فرق چھِ کرٕنۍ صحابن درمیان۔ صحابن منٛزٕے چھِنہ اہلِ بیت۔ اہلِ بیت تہٕ صحابہ، تِمو منٛز کُس چھُ ہُکُن تہٕ کُس چھُ یُکُن؟ یہِ کُس وَنہِ؟ دَپان لا أحد۔ یہِ ہیٚکہِ نہٕ کٕہٕنۍ یہِ تمیٖزٕے کٔرِتھ۔ فكل جماعة من الصحابة يحتمل أن تكون هي كافرة۔ تیٚلہِ یہِ وَننہٕ سٲری، ییٚلہِ یہِ وَنن نا صحابن ہِنٛز جماعتٕے کیٛاہ گٔے نعوذ باللہ؟ کٲفِر۔ أو مردود، یا تِم گٔے مرتد، عن الحوض، یا تِم یِن ژٔژرنہٕ۔ من بينهم آل بيت، تِمن منٛز چھِنہ اہلِ بیت۔ تیٚلہِ ؤنۍ تو اہلِ بیتو منٛز کُس چھُ تہٕ کُس بچہِ؟ تیٚلہِ دِیِو کانٛہہ دٔلیٖل۔ ییٚتہِ اگر تُہۍ وَنان چھِو عموٗمی طور یا سارنٕے صحابن مُتعلق یہِ، یِم یِن ہٹاونہٕ، تیٚلہِ کُس چیٖز چھُ ممیز کران اَتھ، تمیٖز کران کہِ نہ اہلِ بیت آسن نہٕ اَتھ منٛز کِہیٖنۍ؟ سُہ کُس چیٖز کرِ؟ تو پھر آپ کے پاس بھی کوئی دلیل نہیں ہوئی۔ فما الذي يخص آل البيت باستثناء من هؤلاء؟ اہلِ بیتن کُس کرِ خاص ایکسیپشن کرِ یِمن نِش؟ تیٚلہِ چھِ سٲری۔ والذي لا شك فيه، مگر اَسہِ چھِ پتہ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک، أن الصحابة رضي الله حصل من بعدهم ردة عن الإسلام۔ یہِ چھُ صرف تِمن مُتعلق یِمو کینٛژھو صحابو اندر مرتد سپدے، یِم دیٖن اسلام منٛز پھیٖرۍ۔ ثم رجع بعض من ارتد، مگر بعض صحابہ تہِ کیٛاہ گٔے؟ تِم آیہِ واپس۔ وبقي بعض من ارتد على ما هو عليه، اور بعض روٗدۍ تٔتھۍ ردہس پٮ۪ٹھٕے۔ جیسے آپ کو معلوم ہے، ابو بکر رضی اللہ تعالیٰ عنہ نے اس قبیلے کے ساتھ جہاد کیا نا، تِمو کوٚر نا تِم مانعینِ زکاتن سۭتۍ کوٚرُکھ نا جہاد، یتھ أسۍ وَنان چھِ ایام الردہ۔ تو وہ بھی صحابہ تھے نا، تِمو دوٚپ نا أسۍ چھِ دِوان پیغمبر صٲبس یہِ زکات، وۄنۍ چھُنہٕ پیغمبر صٲب اَسہِ منٛز موٗجوٗد کِہیٖنۍ، لہذا دِمو نہٕ زکات۔ تِمو کوٚر نا انکار۔ تو ابو بکر رضی اللہ تعالیٰ عنہ نے ان کے ساتھ جہاد کیا۔ کہا کہ اگر آپ زکات، کیا زکات تو دور کی بات ہے، یُس تُہۍ سۄ رز ٲسِو نا دِوان أمِس جانورس سۭتۍ یا لۄکُٹ جانور، اگر نہٕ سُہ تہِ دِیِو، بہٕ کرٕ توتہِ تۄہہِ سۭتۍ جہاد۔ تو مسئلہ وہی ہے۔ اور یہی کہتے ہیں، ومعلوم أن من مات على الكفر، اور اَسہِ چھِ پتہ، یُس تہِ کفرس پٮ۪ٹھ مرِ، فهو من غير أصحاب الرسول، سُہ کتہِ روٗد پتہٕ صحابی منٛز؟ وہ تو صحابی کے، کیونکہ صحابی کے لیے شرط کیا ہے؟ اس کا انتقال بھی، اس کا موت بھی، وہ فوت بھی ہونا چاہیے ایمان پر۔ لہذا نہ چھِ یِم اتھ منٛز دٲخل۔ ثم قال البخاري، امہِ پتہٕ چھِ امام بخاری ونان رحمۃ اللہ علیہ، اور حدیث نمبر چھُ 6585، 6585۔ وقال أحمد بن شبيب بن سعيد الحبتي: حدثنا أبي عن يونس عن ابن شهاب عن سعيد بن المسيب عن أبي هريرة۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ وارضاه کران بیان، أنه كان يحدث، دپان مےٚ ہسا بوٗز یہِ فرماوان، أن رسول الله صلى الله عليه وسلم قال، کیا؟ يرد علي يوم القيامة رهط۔ اور یہاں سے دوسرا ایک لفظ آ گیا، رہط۔ رہط کس کو کہتے ہیں؟ رہط۔ رہط ہوتا ہے من ثلاثة إلى 10، یُس 3 پٮ۪ٹھ 10 تام کرِ دلالت۔ یہِ چھِ لۄکچہِ جمٲژ ونان۔ یعنی ترٛےٚ، ژور، پانٛژھ، شےٚ، ستھ، ٲٹھ، نو، زیادٕ کھۄتہٕ زیادٕ کٔژ نفر؟ 10 نفر۔ بس مےٚ آیہِ رہط اس کو کہتے ہیں۔ دپان مےٚ نِش ہسا یی اکھ جماعت، گوٚو 3 پٮ۪ٹھ کٔژ آسن یِم؟ 10 نفرن تام۔ من أصحابي، میانیو کمپینینو منٛز، صحابہ منٛز۔ یہ ہونا چاہیے فيجلون، فيجلون عن الحوض، لیکن ان کو ہٹا دیا جائے گا امہِ حوضہٕ پٮ۪ٹھ۔ فأقول يا رب أصحابي، بہٕ کیٛاہ وَنہٕ؟ میٲنۍ سٲتھی۔ فيقول إنك لا علم لك بما أحدثوا بعدك، تۄہہِ چھَنہٕ پتہ تۄہہِ پتہٕ کیٛاہ کوٚر یِمو۔ انہم ارتدوا، اب یہاں پہ دیکھیے، انہم ارتدوا علی ادبارہم قہقرہ۔ اور یہ چھُ عربی محاورٕ، یہ عرب استعمال کرتے تھے جب کوئی تیزی سے بھاگتا تھا نا، شدید ترین دشمنی رکھتا تھا نا، تِم ٲسۍ کران تَمہِ خٲطرٕ لفظ استعمال کیٛاہ؟ ادبارہم قہقرہ۔ یعنی یہ دین سے بھاگنے والے تھے، یہ دین سے بھٹکنے والے تھے، یہ دین سے الٹا چلنے والے تھے۔ یِمو پھر واپس، یِم آیے گۄڈٕ دیٖنَس کُن، کَمہِ لالچہِ سان آے، پَتہٕ گٔے بیٚیہِ مُرتد، یِم ژٔلۍ بیٚیہِ تہِ واپس، جس کو ہم کہتے ہیں پیٹ پھیر کر بھاگنا۔ توٚرا وۄنۍ فِکرِ؟ دَپان الرہط ما بین الثلاث الی عشرہ، یُس 3 تہٕ 10 درمیان آسہِ، وۄنۍ کٔژ نفر چھِ یِم تیٚلہِ؟ سوچنے کی بات ہے۔ اتنے صحابہ میں سے 3 سے 10 تک۔ قہقرہ یعنی المشی الی الوراء، جو پیچھے سے ہی بھاگ جاتا ہے، جس کو ہم کہتے ہیں نا کہ قدموں کے بل واپس لوٹنا۔ ثم قال البخاری، امہِ پتہٕ اَنان امام بخاری رحمۃ اللہ علیہ حدیث نمبر 6586، 6586۔ حدثنا احمد بن صالح، حدثنا ابن وهب، قال اخبرني يونس عن ابن شهاب عن ابن المسيب انه كان يحدث عن اصحاب النبي۔ أمۍ بوٗز یہِ صحابہ منٛز أکِس جماعتس نِش۔ ان النبی صلی اللہ علیہ وسلم قال، وٕچھِو، ییٚتٮ۪ن ہٮ۪کو نہٕ أسۍ طعنہٕ کٔرِتھٕے۔ یہِ ما ضعیف حدیث؟ یہِ چھُ وَنان سیوٚدُے، یہِ حظ یہِ تابعی وَنان صحابن ہِنٛدِ أکِس جماعتس نِش بوٗز مےٚ۔ یہِ نہٕ وَنانٕے کٲنٛسہِ صحابی سُنٛد ناو، أمِس صحابی تھوٚو مجہوٗل۔ دَپان، مےٚ بوٗز صحابن ہِنٛدِ أکِس جماعت نِش، صحابن نِش بوٗزُم۔ کوئی طعن نہیں ہے، کوئی ضعیف روایت نہیں۔ کیوں؟ کیونکہ ہمیں معلوم ہے کل صحاب عدول، سارے صحابہ عادل ہیں۔ یہ کسی بھی صحابی سے سنے تو تابعی تک جرح ہو سکتا ہے، تابعی کے بعد کسی صحابی پہ جرح نہیں ہو سکتا۔ قال، کیا فرمو یِمو؟ یرد، نبی رحمت صلی اللہ علیہ وسلم چھِ فرمان، یرد علی الحوض رجال من اصحابی، کینٛہہ افراد یِن میانیو صحابو منٛز اننہٕ، فیخلعون عنہ، اور پھر بیچ میں پردہ یا ان کو ہٹا دیا جائے گا۔ فاقول، بہٕ وَنہٕ، یا رب اصحابی، ربا میٲنۍ سٲتھی چھِ۔ فیقول انک لا علم لک بما احدثوا بعدک، تۄہہِ نہ حظ چھَنہٕ پتہ تۄہہِ پتہٕ کیٛاہ کوٚر یِمو دیٖنَس سۭتۍ۔ انہم ارتدوا، بیٚیہِ چھِ یِہوٚے روایت، انہم ارتدوا علی ادبارہم قہقرہ، یہ تو الٹے پاؤں واپس چلنے والے تھے، یہ تیزی سے بھاگنے والے تھے۔ وقال شعیب عن زہری کان، اس پر روایت یہ یہی ہے، ٹھیک ہے نا، سند۔ آگے حدیث نمبر 6587، 6587۔ حدثنا ابراہیم بن منذر الحضرمی حدثنا محمد بن فلیح حدثنا ابی قال حدثني ہلال بن علی عن عطاء بن یسار عن ابی ہریرہ عن النبی صلی اللہ علیہ وسلم۔ تو ابو ہریرہ سٕنٛز روایت چھِ، رسول اللہ صلی اللہ علیہ وسلم فرمو، بین انا نائم، بہٕ ہسا اوسُس شٔنگِتھ۔ لیکن دوسری روایت میں آیا ہے کہ بین انا قائم، بہٕ ہسا اوسُس کھڑا۔ آگے ہم اس پہ بحث کریں گے، ابن عثیمین دِیہِ جواب۔ مگر ییٚتٮ۪ن کیٛاہ چھِ روایتس منٛز آمُت؟ بین انا نائم، بہٕ کیٛاہ اوسُس؟ شٔنگِتھ۔ اور انبیاء کرام کا جو خواب ہوتا ہے نا، وہ بھی کیا ہوتا ہے؟ وحی ہوتی ہے، ریولیشن۔ فاذا زمرة حتی، دپان مےٚ نِش یی اکھ جماعت، اذا عرفتهم، میں ان کو پہچانوں گا، خرج رجل من بینی و بین، دپان نفر گژھِ منٛز باگ کھڑا۔ اس جماعت اور میرے درمیان ایک، یعنی مراد یہاں پہ کون ہے؟ ایک فرشتہ۔ فقال ہلم، سُہ دَپہِ یِمَن ؤلِو، چلے، پٔکِو سا۔ فقلت این، بہٕ وَنہٕ ہے کوٚت چھُ گژھُن؟ قال الی النار واللہ، رۄب سُنٛد قسم، یِمَن چھُ جہنمس منٛز گژھُن۔ قلت وما شأنهم، یِم کیٛازِ گژھن جہنمس؟ قال انهم ارتدوا بعدك على ادبارهم قهقرى۔ یِمو چھُ تۄہہِ پتن، ییٚلہِ تُہۍ درٛایوٕ، تۄہہِ پتن چھِ یِم، یہ الٹے پیر واپس کفر کی طرف لوٹے تھے۔ یِم روٗدۍ نہٕ اسلامس پٮ۪ٹھ۔ دپان، ثم اذا زمرة، پتہٕ یی بیٛاکھ جماعت اننہٕ، حتی اذا عرفتهم، میں ان کو پہچانوں گا۔ خرج رجل من بینی و بینهم، بیٚیہِ تہِ گژھِ نفر اکھ کھڑا۔ مراد کُس چھُ؟ فرشتہٕ۔ اکھ فرشتہٕ گژھِ کھڑا اَسہِ تہٕ یِمن درمیان۔ فقال ہلم، سُہ دَپہِ یِمن پٔکِو سا۔ قلت، بہٕ وَنہٕ این، کوٚت سا چھِ پکناوٕنۍ یِم؟ قال الی النار واللہ، سُہ وَنہِ رۄب سُنٛد قسم جہنمس کُن۔ قلت وما شأنهم، بہٕ دَپہٕ یِمن کیٛاہ دٔلیٖل؟ یِم کیٛاہ جہنمی؟ قال انهم ارتدوا بعدك على ادبارهم قهقرى، یِم حظ چھِ تۄہہِ پتن بیٚیہِ تہِ واپس گٔمٕتۍ کُکُن؟ کُفرس کُن۔ فلا اراہ، دپان بہٕ وٕچھٕ نہٕ، یخلص منهم، کٕہٕنۍ بچہِ نہٕ یِمو منٛز، یِم جمٲژ یِن، الا مثل حمل الانعام، سوائے تِم اوٗنٹ یِم رٲومٕتۍ چھِ آسان۔ یہِ رٲومُت اوٗنٹ مراد کیٛاہ چھُ، یہِ ہم شرح میں پریں گے۔ گۄڈٕ وٕچھو أسۍ ابن عثیمین صٲب وَنان بین انا نائم، یُس یہِ لفظ آو نا کہِ بہٕ اوسُس شٔنگِتھ أتھۍ صوٗرتس منٛز۔ کذا بالنون للاکثر، دپان اکثر راویو، یِم زن صحیح بخاری ہٕنٛدۍ رُوات چھِنہ، اکثرو چھُ کمہِ لفظہٕ سان اوٚنمُت؟ بالنون۔ تیٚلہِ کیٛاہ بنہِ؟ نائم۔ دپان لیکن وللکشمحینی، دپان یُس کشمحینی چھُنہ، کشمحینی، دپان أمۍ چھُ اوٚنمُت بقاف، تیٚلہِ کیٛاہ بنہِ؟ قائم۔ تیٚلہِ بنہِ قائم۔ قائمس تہٕ نائمس منٛز کیٛاہ فرق؟ نائم گوٚو سونے کی حالت میں، قائم گوٚو میں حوض پر کھڑا تھا۔ تیٚلہِ چھُ بیدٲری ہٕنٛدِس حالتس منٛز۔ وهو اوجہ، دپان ابن عثیمین صٲب، یی چھُ زیادٕ موزوٗن، یی چھُ زیادٕ واضح۔ کُس لفظ؟ قائم۔ والمراد به قيامه على الحوض يوم القيامة، اور مراد چھُ قیامت کہِ دۄہ کتھ پٮ۪ٹھ کھڑا؟ حوض کوثرس پٮ۪ٹھ۔ والتوجه الأولى، دپان گۄڈنِکِس کیٛاہ دِمو أسۍ تیٚلہِ، یعنی نِندرِ ہٕنٛدِس حالتس منٛز، تتھ کیٛاہ توجیہ دِمو أسۍ، تتھ کیٛاہ ایکسپلینیشن کرو أسۍ؟ بأنه رأى في المنام، تیٚلہِ وٕچھ یہِ پیغمبر صٲبو خوابس منٛز، في الدنيا، دُنیاہس اندر، ما سيقول له في الآخرة، کہِ ٲخرتس منٛز کیٛاہ گژھِ۔ خوابس منٛز وٕچھ یِمو، مےٚ سۭتۍ کیٛاہ گژھِ ٲخرتس منٛز، کۄس جماعت یی، تِمو کٔرۍ یِم حال بیان۔ قوله ثم إذا زمرة، پتہٕ یی اکھ گروہ، حتى إذا عرفتهم، بہٕ ہسا چھُس یِم پہچانان، خرج رجل من بيني وبينهم، پتہٕ یی نفرا اکھ گژھِ اَسہِ درمیان کھڑا، فقال هلم، سُہ دپہِ یِمن پٔکِو سا۔ المراد بالرجل، دپان ییٚتٮ۪ن کُس چھُ؟ الملک الموکل، یعنی سُہ فرشتہٕ ییٚمِس یہِ ذمہ دٲری آسہِ آمٕژ دِنہٕ، کٔڑِوکھ سا یِم کم؟ یِم بدعتی، یِم مرتدین، یِم منافقین، یِم کوٚت چھِ نِنۍ؟ یِم چھِ نِنۍ جہنمس۔ ولم أقف على اسمه، دپان مےٚ لوٚگ نہٕ علم یہِ کُس چھُ، أمِس کیٛاہ چھُ ناو۔ باسان مےٚ آیہِ، اَسہِ تہِ کیٛازِ پَنُن پان ترٛاوُن؟ أسۍ چھِ منٛزٕ ترٛاوان تشدُدَس منٛز پان۔ وَن سا وۄنۍ پَتہٕ یوسف علیہ السلامَن کوٚرا زُلیخا سۭتۍ خانٛدر کِنہٕ کِہیٖنۍ؟ پَتہٕ بَنٲو یہِ قٕصہٕ تَتھ۔ قرآنَس منٛز چھِ خاموشی، سُہ اوس ہُمۍ سٕنٛدِس نِکاحَس اَندَر، ییٖژاہ ہن قرآنَن کٔر بیان، تِژٕے ہن منٛز چھِ خٲر۔ أسۍ چھِ پَتہٕ کھَنان۔ وَن سا اصحابِ کہف کٔژ ٲسی؟ تِم ٲسیا ترٛےٚ، پانٛژھ، ستھ کِنہٕ نَو؟ لڑٲے چھِ گژھان پَتہٕ کَتھ پٮ۪ٹھ؟ یِمنٕے چیٖزَن پٮ۪ٹھ چھِ گژھان۔ وَن سا ایگزیکٹ کیٛاہ گوٚو یِتھ پٲٹھۍ؟ وَن سا لُقمان کُس اوس؟ یہِ اوسا پیغمبر؟ یہِ کُس اوس؟ یہِ اوسا افریقُک؟ یہِ اوسا یمنُک؟ لڑٲے۔ ییٚلہِ نہٕ قرآنن یہِ تکلفٕے کوٚر، أسۍ کیٛازِ کران یہِ تکلف ہُہ زانُن تہٕ یِتھَے پٲٹھۍ وَنان شیخ، دَپان اَسہِ ووٚن پیغمبر صٲبو کہِ فرشتہٕ اکھ گژھِ کھڑا، ناو چھُنہٕ اَسہِ پتہ، اَسہِ کیٛاہ گژھِ ناو وۄنۍ؟ أسۍ کیٛازِ کرو بٔلۍ پنُن پان اَتھ منٛز مشقتس منٛز؟ قوله إنهم ارتدوا قهقرى، مےٚ یی وننہٕ کہِ یِم ہسا ژٔلۍ پیٹھ پیچھے بھاگ گئے، اپنے الٹے پاؤں بل بھاگ گئے، أي رجعوا إلى الخلف، یعنی پیچھے سے ہی بھاگ گئے۔ ومعنى قولهم رجع القهقرى، رجع الرجوع المسمى بهذا الاسم، وهو رجوع مخصوص، یہ خاص طریقے سے واپس لوٹنا ہوتا ہے۔ وقيل معنى، دپان بیاکھ معنی چھُ کوٚرمُت عرب علماء بیان، یعنی عربو بیان العداء الشديد، ییٚلہِ کانٛہہ تھٲے نا سخت دشمنی یا تیزی سان آسہِ نا ژلان کانٛہہ، تٔمِس کیٛاہ چھِ وَنان؟ تٔمِس چھِ یہِ وَنان لفظ یِہوٚے، کیٛاہ چھِس وَنان؟ یِہوٚے لفظ، یعنی جو ہم نے ابھی بتایا، قهقرى، أدبارهم قهقرى۔ قوله فلا أراه يخلص منهم إلا مثل حميل النعم۔ دپان بہٕ وٕچھٕ نہٕ یِمو منٛز کانٛہہ بچہِ سوائے تٔمِس رٲومٕتِس اوٗنٹِس برابر۔ کیٛاہ مطلب؟ یعنی من هؤلاء الذين دنوا من الحوض، یِم اتھ حوضس پٮ۪ٹھ یِن نا مےٚ پیش کرنہٕ، وكادوا يردونه فصدوا عنه، والحمل بفتحتين، پتہٕ چھِ ونان یہِ إبل، یعنی یہِ کتھ چھِ ونان یہِ حمل؟ یہِ چھِ ونان تٔمِس اوٗنٹس بلا راع، یس نہٕ کانٛہہ پۄہلٕے آسہِ۔ یعنی بالفاظ دیگر ونو گُم شدہ اوٗنٹ، یُس زن روومُت آسہِ۔ اوٗنٹ کۭتیاہ راوان؟ اچھا، ییٚتہِ اگر جانور راوِ، کۭتیاہ جانور راوان؟ سوچنے کہ یہ بہت کم ہے نا، تو اس سے مراد کیا ہے؟ قلت پر۔ یہ بھی قلت پر دلالت کرتا ہے، یعنی واریاہ کم آسن یِمو اندر۔ وقال الخطابي الحمل ما لا يرعى ولا يستعمل ويطلق على الزوال۔ دپان یہِ ہسا چھُ امام خطابی ونان، یہِ چھُ تِمن اوٗنٹن پٮ۪ٹھ گژھان یس نہٕ کانٛہہ پۄہل آسہِ، یُس گُم شدہ آسہِ، جو بھٹکا ہوا اونٹ ہوگا نا، یہ اسی پہ استعمال ہوتا تھا یہ لفظ۔ یعنی لا يرده منهم إلا القليل، ان میں سے کوئی پھر حوض پہ نہیں رہے گا یا واپس نہیں آ سکے گا جہنم سے، سوائے کم کینٛژھا آسن۔ باسان مےٚ آیہِ، لأن الحمل في الإبل قليل بالنسبة لغيره، تِکیٛازِ اکثر اوٗنٹ چھِ آسان، تِمن چھِ آسان پٔہٕرۍ، اکثر اوٗنٹ چھِنہٕ راوان کینٛہہ، لیکن بہت کم اونٹ ایسے ہوتے ہیں جو گم شدہ ہو جاتے ہیں، جو بھٹک جاتے ہیں۔ قوله، پیغمبر صٲبُن یہِ وَنُن، يخلص منهم إلا مثل حمل النعم، تِتی اَمہِ منٛز کم بچن، یِم زن حمل نعم آسن، یعنی بہت کم، یعنی من هؤلاء الزمر، اس جماعت میں سے۔ وليس المراد، اور ییٚتہِ چھُ بیٚیہِ تہِ تنبیہ کمن، اور بیٚیہِ تہِ رد کمن؟ روافضن۔ لا يخلص من جميع الصحابة، یِم تہِ وَنان یِم چھِ صحابن منٛز بچن نہٕ کینٛہہ۔ یہ صحابہ کے بارے میں بات نہیں ہو رہی ہے، یہ کن کے بارے میں بات ہو رہی ہے؟ یہ اس زمرہ، اس جماعت کے بارے میں بات ہو رہی ہے جو کہ بدعتی تھے، یا جو کہ مرتدین تھے، جو کہ منافقین تھے، ان میں سے کوئی ایک بچے گا۔ بات سمجھ میں آئی؟ ورنہ اکثر وہ جہنم میں جائے گا۔ اور یہ صحابہ کے متعلق نہیں ہے۔ یِم تُہۍ ؤنِو صحابہ منٛز بچہِ نہٕ کٕہٕنۍ اکھ، پتہٕ نِیِو اَمہِ منٛز معنی کٔرِتھ، العیاذ باللہ، صحابہ گٔے سٲری مرتد، یہ کیا حدیث؟ یہ صحابہ کے بارے میں نہیں ہے۔ لكن هؤلاء الزمرة، بلکہ چھُ اَتھ جماعتس متعلق۔ تأتي، تِم یِن، ثم يقول لهم هذا الرجل، پتہٕ یی تِمن شخص اکھ، جو ہم نے ابھی بتایا، ایک ملک آ جائے گا، فرشتہ آ جائے گا، هلموا، سُہ وَنہِ یِمن پٔکِو سا۔ فيسأل الرسول، پیغمبر صٲب وَنہِ یِمن، إلى أين، ہے کوٚت چھِ یِم نِنۍ؟ فيقول إلى النار والله، یِم چھِ کوٚت نِنۍ؟ جہنمس کُن۔ مثلاً شرط واحد منهم، مثال اَمہِ منٛز اکھ زٕ یِم زن اتہِ حوضس پٮ۪ٹھ واپس یِن۔ ومعلوم أن هذا ليس في الدنيا، تو بشر بھی چھوڑ دیجیے اس کو، اس میں کوئی مسئلہ نہیں ہے۔ اتنا اہم ہے کہ یہ صحابہ کے بارے میں نہیں ہے، بلکہ یہ اس جماعت کے بارے میں ہے، یِہنٛدِ خٲطرٕ فٲصلہٕ گوٚو کہِ یِم ہسا گژھن جہنمس۔ اَمہِ پتہٕ پرو بیٛاکھ حدیث۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔